ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ ٲسۍ أسۍ سبق پران ڈل، تہٕ شروٗعاتس منٛز پریو اَسہِ کہِ ڈل کوٗتاہ زیوٗٹھ چھُ، کھُل چھُ، اَتھ کوٗتاہ سَنٮ۪ر چھُ۔ تہٕ یہِ زان چھو تۄہہِ گۄڈَے کہِ ڈل چھُ 4 میٖل زیوٗٹھ، 2.5 میٖل کھُل تہٕ 15 پٮ۪ٹھٕ 30 فُٹ تام چھُ اَتھ سَنٮ۪ر۔ بیٚیہِ پریو اَسہِ یہِ تہِ کہِ ڈلس مشرق، مغرب، جنوٗب، شمال طرفہٕ کٕم کٕم علاقہٕ چھِ۔ تہٕ سۭتۍ پریو اَسہِ یِم اَتھ ڈلس باگہِ چھِ، ترٛےٚ باگہِ، لۄکُٹ ڈل، بوٚڑ ڈل تہٕ سٔدرٕ کھۄن، یِمن مُتعلق کَرے اَسہِ زان حٲصِل۔ تہٕ آز پَکو أسۍ برونٛٹھ کُن تہٕ وٕچھو کہِ ڈلس مُتعلق بیٚیہِ تہِ کیٛاہ زان چھےٚ یَتھ سبقس منٛز دِنہٕ آمٕژ۔ ڈل چھُ کُل عالمس منٛز ناماوار۔ دَپان یُس ہسا یہِ ڈل چھُ، یہِ چھُ کُل عالم گوٚو سورُے دُنیا، ناماوار گوٚو مشہوٗر، یعنی ڈل چھُ سٲرسٕے دُنیاہس منٛز مشہوٗر۔ لارنس صاحبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروی کھۄتہٕ مٲرۍ موٚنٛد۔ تہٕ لارنس صاحب چھُ پننہِ کِتابہِ دی ویلی آف کشمیٖرس منٛز لیکھان کہِ شاید ہسا چھُ ڈل سر کیٛاہ دُنیاہُک ساروی کھۄتہٕ مٲرۍ موٚنٛد سر، یعنی ساروی کھۄتہٕ خوٗبصوٗرت سر چھُ کُس؟ ڈل سر۔ تہٕ یُس یہِ لارنس صٲب اوس، یہِ ہسا اوس، أمِس اوس اصلی ناو سر والٹر لارنس۔ تہٕ أمۍ چھُ یُس کٔشیٖرِ منٛز زٔمیٖنُک تَمہِ ساتہٕ بنٛدوبست گوٚو انگریزن ہٕنٛدِس دورس منٛز، سُہ اوس أمی کوٚرمُت۔ یہِ اوس تَمہِ ساتہٕ لینڈ سیٹلمنٹُک کٔمِشنر اوس یہِ تَمہِ ساتہٕ، یعنی زٔمیٖنُک یُس بنٛدوبست گژھان چھُ، تَمیُک اوس یہِ تَمہِ ساتہٕ کٔمِشنر۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلہٕ مٔتۍ ڈل سٲلَس یِوان۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ تہٕ دَپان، دوٗر دراز مُلکو پٮ۪ٹھ، یعنی باقٕے ہندوستان نٮ۪بر یِم مُلک چھِ، تِمو مُلکو پٮ۪ٹھ چھِ یور یِوان تِمہٕ سٲلہٕ مٔتۍ، یعنی سٲل کرن وٲلۍ۔ تہٕ کیٛاہ کرنہِ یِوان؟ تِم چھِ دَپان، أسۍ کرو ڈلُک سٲل۔ تہٕ تِم چھِ پتہٕ شِکارٮ۪ن منٛز بیٚہوان تہٕ ڈلُک سٲل کران۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھِ یِمن میلان؟ اکھ چھکھ فرحت، فرحت گٔے خوشی، تہٕ تراوت گوٚو شہجار، سرٛیٚہہ، سُہ چھُ یِمن میلان اَمہِ سۭتۍ۔ برٛونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد، تہٕ وننہٕ چھُ یِوان کہِ واریاہ کال برٛونٛہہ ہسا اوس اَمہِ ڈلُک آب کیٛاہ؟ سُہ ہسا اوس صاف، بیٚیہِ اوس شوٚد۔ شوٚد مطلب گوٚو یَتھ نہٕ مِلاوَٹھ ٲس کِہیٖنۍ۔ ڈلس منٛز چھِ واریاہ قٕسمٕچہِ سبزی وۄپدان، یعنی ڈل یُس چھُ، اَتہِ ہسا چھِ واریاہن قٕسمن ہٕنٛزٕ سبزی یِوان وۄپداونہٕ۔ اَمِکۍ ندٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ، تہٕ ندٕرۍ چھِ اَتہِ قۄدرٔتی طور وۄپدان، تہٕ یِم چھِ سٲری لُکھ پسنٛد کران۔ اَتھ سرس منٛز وۄپدن واجنہِ پیٚژِ چھِ وۄگُے تہٕ ژٲنٛگجہِ بیترِ یِوان ووننہٕ۔ تہٕ دَپان، یُس اَتہِ پیٚژ وۄپدان چھِ، تہٕ تَتھ کیٛاہ چھُ یِوان بَناونہٕ؟ اَکھ چھِ تَتھ وۄگُے بَناوان تہٕ بیٚیہِ چھِ بَناوان ژٲنٛگجہِ تَتھ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب، تہٕ اگر أسۍ وَنو کہِ سانہِ کٔشیٖرِ ہُنٛد شوٗب کُس چھُ، تہٕ سُہ چھُ ڈل سر۔ کٔشیٖرِ ہُنٛد حُسُن چھُ ڈلہٕ سر ورٲے اَڈلیوٚک۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ یُس سانہِ کٔشیٖرِ چھُ خوٗبصوٗرتی، تہٕ تَمیُک اکھ سبب چھُ ڈل۔ تہٕ اگر ڈل سر آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ یہِ سانہِ کٔشیٖرِ ہُنٛد حُسُن، خوٗبصوٗرتی اَڈلیوٚک، اَڈلیٚچی چھِ تیٚلہِ اَمِچ خوٗبصوٗرتی۔ ڈلُک وجوٗد چھُ خطرس منٛز پیومُت، تہٕ أسۍ چھِ وٕچھان کہِ یُس سون ڈل چھُ، اَمیُک وجوٗد یُس چھُ، سُہ کیٛاہ چھُ؟ خطرس منٛز۔ کیٛازِ چھُ خطرس منٛز؟ تِکیٛازِ أسی اِنسان چھِ وۄنۍ اَتھ کیٛاہ کران؟ بَرٲے کران تہٕ اَتھ وارٕ وارٕ تَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران۔ اَتھ منٛز آسہٕ ؤری وادو پٮ۪ٹھٕ اورٕ یورٕ پَکناونہٕ یِنہٕ واجنہِ پَتٕلۍ وارِ بَناونہٕ یِوان۔ تہٕ دَپان، یہِ چھُ اَسہِ پَتہ کہِ ؤری وادو پٮ۪ٹھ چھِ اَتہِ تِم کٕم وارِ یِوان بَناونہٕ؟ پَتٕلۍ وارِ۔ پَتٕلۍ وارِ گٔے تِم وارِ، یِمَن یِم کوٗٹۍ یِوان چھِ ترٛاونہٕ، کوٗٹٮ۪ن پٮ۪ٹھ چھِ میٚژِ بَرٲے یِوان کَرنہٕ۔ یعنی کوٗٹٮ۪ن چھُ گنٛڈ یِوان کرنہٕ، تَمہِ پَتہٕ چھِ تِمَن پٮ۪ٹھ یِوان میٚژِ بَرٲے کرنہٕ، تہٕ تَتھ میٚژِ پٮ۪ٹھ چھِ پَتہٕ سبزی یِوان وۄپداونہٕ، تہٕ یِمنٕے ٲسۍ وَنان پَتٕلۍ وارِ۔ یِمَن منٛز وُنہِ ٲنٛتھ روٚس ہُرٮ۪ر سپدُمُت چھُ، تہٕ تِمَن منٛز کیٛاہ چھُ گوٚمُت؟ ٲنٛتھ روٚس ہُرٮ۪ر مطلب کیٛاہ گوٚو؟ یعنی واریاہ زیادٕ ہُرٮ۪ر چھُ تِمَن گوٚمُت، یعنی واریاہ زیادٕ چھِ تِم وارِ آمژٕ، بے شُمار وارِ آیہِ بَناونہٕ۔ لوٗکھ چھِ ڈل پُروان تہٕ زٔمیٖن بَناوان۔ تہٕ پُروُن کیٛاہ گوٚو؟ بَرٲے کَرٕنۍ۔ تہٕ یِم چھِ زٔمیٖنَس بَرٲے کَران تہٕ اَتھ پٮ۪ٹھ پَتہٕ زٔمیٖن تیار کَران، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کَران۔ پَتہٕ چھِ أتھۍ زٔمیٖنَس یِم ناجٲیِز قبضہٕ کَران۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان۔ نتیٖجہٕ چھُ نیران، ڈل کیٛاہ چھُ؟ شرٛۄکُن مطلب گوٚو ژَمُن، یعنی یہِ چھُ پرٛٮ۪تھ طرفہٕ اَمیُک زیچھر، اَمیُک کھجر تہٕ اَمیُک شرٛنٮ۪ر، سُہ چھُ کیٛاہ؟ وارٕ وارٕ کم گژھان۔ لوٗکھ چھِ ڈلس منٛز بول برازٕ، مومجام لِفافہٕ، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقٕے غلاظت دٲرِتھ دِوان۔ تہٕ دَپان لوٗکَن یُس گَرِ نیران چھُ بول برازٕ، یعنی پیشاب یا نجاست، سُہ تہِ دِوان أتھۍ منٛز دٲرِتھ، مومجام لِفاف تہِ، بیٚیہِ یُس ژھۄٹھ آسٮ۪کھ یا باقٕے غلاظت آسٮ۪کھ، سٲرٕے أتھۍ ڈَلَس منٛز دِوان دٲرِتھ، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ نتیٖجہٕ چھُ نیران، یُس اَتھ منٛز آب چھُ، سُہ چھُ گنٛدٕ گژھان۔ ڈَلُک ژوٚک پُروَن یِوان چھُ تہٕ ڈَل ژَمان چھُ۔ یُس ڈَلُک ہُہ ژوٚک چھُ، سُہ کیٛاہ چھُ؟ پُروَن یِوان، تَتھ چھِ بَرٲے گژھان۔ تہٕ نتیٖجہٕ کیٛاہ چھُ نیران؟ ڈَل چھُ ژَمان وارٕ وارٕ، یعنی اَمیُک باڑو تہِ چھُ کَم گژھان، اَمیُک ژوٚک تہِ چھُ پُروَن یِوان۔ یِتھ پٲٹھۍ چھُ ڈَلُک ماحول اولوٗدٕ سَپدان تہٕ نتیٖجہٕ چھُ نیران، یُس ڈَلُک ماحول اوس، سُہ کیٛاہ چھُ گژھان؟ اولوٗدٕ گژھان، گنٛدٕ گژھان۔ اَسہِ پَزِ ڈَل صاف تھاوُن۔ اَسہِ پٮ۪ٹھ چھُ یہِ فرض کہِ اَسہِ پَزِ کیٛاہ کَرُن؟ ڈَل تھاوُن صاف۔ سرکار چھِ اَمہِ خٲطرٕ گنٛڈُلۍ پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکَن پَزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش کَرٕنۍ۔ تہٕ سرکار چھِ لگاتار کوٗشِش کران کہِ ڈَل گوٚژھ صاف روزُن، اَمیُک ماحول گوٚژھ نہٕ گنٛدٕ گژھُن کینٛہہ۔ تہٕ مگر لوٗکَن پٮ۪ٹھ تہِ چھِ یہِ ذِمہٕ دٲری عٲیِد سَپدان کہِ تِم کَرَن پنٛنہِ پایہِ تہِ کوٗشِش۔ ییٚلہِ لُکھ سرکارَس حمایت کَرَن، سپورٹ کَرَن، تیٚلہِ چھِ یہِ کَتھ مُمکِن کہِ ڈَل ہٮ۪کون أسۍ بچٲیِتھ، یُتھ قۄدرتٕچ ندرت تہٕ کٔشیٖرِ ہُنٛد شوٗب بچاونہٕ ہیٚکہِ یِتھ۔ تہٕ اَمہِ سۭتۍ کیٛاہ نیرِ نتیٖجہٕ؟ اللہ تعالیٰ ہَن یُس اَسہِ بخٕش چھِ ندرت عجیٖب چیٖزا، تہٕ بیٚیہِ یُس یہِ کٔشیٖرِ ہُنٛد شوٗب چھُ، یہِ ہٮ۪کون أسۍ اَدٕ بچٲوِتھ۔ تہٕ یہِ چھُ جناب محترم اکھ بوٚڑ بارٕ اکھ مسلہٕ اکھ وٕنکیٚنَس، مطلب، یُس اَسہِ کٔشیٖرِ درپیش چھُ، کہِ اکھ چھُ آلریڈی ژُپاشے چھُ سون ماحول اولوٗدٕ سپدان، تہٕ دوٚیمہِ طرفہٕ ییٚمِس اَسہِ قۄدرَتَن بخشمٕتۍ ٲسۍ یِم سَر تہٕ یِم ڈَل اوس، وۄلُر اوس، یِتھَے پٲٹھۍ مانَسبَل، تہٕ أسۍ چھِ پنٛنہِ نادٲنی سببہٕ کیٛاہ کَران؟ یِمَن گنٛدٕ کَران تہٕ یِہُنٛد ماحول ژھٕنان خراب کٔرِتھ۔ تہٕ جناب محترم، کہِ اکھ زمانہ اوس ییٚلہِ یِمن ہُنٛد آب چٮ۪نہٕ اوس یِوان، گرن منٛز لُکھ استعمال کران ٲسۍ، مگر وۄنۍ چھِ حالات یِم کہِ تَتھ آبَس کُن چھُنہٕ وُچھُن تہِ بَنان۔ تَتھ صرف اگر تَتھ کُن تُہۍ باسہِ، سُہ چھُ بالکل اولوٗدٕ سپدُمُت تہٕ بیٚیہِ چھُ کیٛاہ تَتھ مُشُک یِوان، تہٕ نہ چھُ سُہ چَنسٕے لایق، نہ چھُ کُنہِ لایق۔ تہٕ یہِ چھِ سٲرٕے سٲنۍ غلطی، تہٕ اَسہِ پَزِ برونٛٹھ کُن خیال تھاوُن کہِ أسۍ کَرو یِمَن، اللہ تعالیٰ ہَن یِم اَسہِ بخٕش یِم قۄدرٔتی سَر، تہٕ یِمَن کَرو رٲچھ راوَٹھ۔ باقٕے وَسَلام۔